نبی اکرم صلی اللہ علیہ وسلمس برونٹھ ٲسۍ کٲفر تہٕ مشرکین مکہٕکۍ، تِم تہٕ ٲسۍ کران اکرام محرم الحرامس. تتھ دورس منٛز تہٕ ٲس یُس یومِ عاشورا چھُ محرمُک دٔہِم دۄہ، تمہِ دۄہ ٲسۍ کعبۃ اللہس گِلاف کھالان، یہِ ٲسۍ کھالان محرم کِس رٮ۪تس منٛز. زمانہِ جاہلیتس منٛز ٲسۍ کٲفر تہٕ یتھ رٮ۪تس منٛز جنگ کرُن سمجھان غلط، یعنی اگرچہِ تِم جٲہلٕے ٲسۍ، ان پڑٕے ٲسۍ، مگر یتھ رٮ۪تس ٲسۍ تِم کران اقرار. نبی اکرم صلی اللہ علیہ وسلم فرمو ژور رٮ۪تھ چھِ تِم یِمن باقین رٮ۪تن پٮ۪ٹھ افضل رٮ۪تھ چھِ، بہو رٮ۪تو منٛز چھِ تِم ژور رٮ۪تھ افضل ترین. تتھ منٛز فرموکھ ذی قعدہ، ذی الحجہ، رجب، اور بیٚیہِ فرموکھ محرم الحرام. اتھ منٛز چھُ خاص اکھ دۄہ یتھ ونان چھِ یومِ عاشورا، یعنی دہ محرم. اتھ چھُ واریاہ فضیلت، بعض لُکن چھُ آسان دہ محرم گوٚو نوٚن ہیوٗ، شاید یُس جنگ گوٚو کربلاہس منٛز تمہِ سۭتۍ میلے یتھ زیادٕ اہمیت، لیکن محرم الحرام یُس دہ عاشورا چھُ امِچ فضیلت چھُ گۄڈٕ پٮ۪ٹھٕے آمٕژ. ییٚمہِ دۄہ آدم علیہ الصلوۃ والسلام اللہ تعالیٰ ہن پٲدٕ کوٚر، تمہِ دۄہ اوس دہ محرم الحرام. آدم علیہ الصلوۃ والسلام ییٚمہِ دۄہ توبہٕ گوٚو قبوٗل، تمہِ دۄہ اوس دہ محرم الحرام. اللہ تعالیٰ ہن ییٚمہِ دۄہ زٔمیٖن و آسمان تہٕ قلم چھُ بنوومُت، تمہِ دۄہ اوس دہ محرم الحرام. نوح علیہ الصلوۃ والسلام سٕنٛدِس قومس آو طوٗفان، اللہ تعالیٰ ہن دِژ نایہِ منٛز نوح علیہ الصلوۃ والسلامس نجات، بیٚیہِ یِمو کینٛژو افرادو کلمو اوس پوٚرمُت تِمن دیُت اللہ تعالیٰ ہن نجات. تمہِ دۄہ کُس تٲریٖخ اوس؟ دہ محرم الحرام. ابراہیم علیہ الصلوۃ والسلام ییٚمہِ دۄہ تِمن اللہ تعالیٰ ہن اعلان کوٚر خلیل اللہ، لقب میلیو، یعنی ژٕ چھُکھ مےٚ محبوب دوس، خلیل اللہ لقب یتھ تٲریٖخس پٮ۪ٹھ ابراہیم صٲبس میلیو سُہ اوس یِہوے، کُس؟ دہ محرم الحرام. ابراہیم صٲب ترٛوو نمروٗدن نارس، ییٚمہِ دۄہ سُہ نار بنیو گُلزار، نجات میلیو، سُہ اوس دہ محرم الحرام. موسیٰ علیہ الصلوۃ والسلامس کوٚر پھیلاوُن پیٖچھا، پتہٕ درٛٲے تِم دٔریا مٔنٛزۍ، یعنی مختصر ییٚمہِ دۄہ موسیٰ صٲبس پھیرونہٕ سٕنٛدۍ ظلم و جبر نِش اللہ تعالیٰ ہن نجات دیُت، تمہِ دۄہ اوس دہ محرم الحرام. ییٚمہِ دۄہ موسیٰ صٲبس تورات میلے، تمہِ دۄہ اوس دہ محرم الحرام. حضرتِ یوٗسف علیہ الصلوۃ والسلام ییٚلہِ زُلیخہ ہُنٛد قٕصہٕ گوٚو، پتہٕ ترٲیِکھ نہ تِم جیل عزیٖزِ مِصرَس، ییٚمہِ دۄہ جیلہٕ منٛز یوٗسف علیہ السلامس نجات میلیو، تِم درٛٲے تَتہِ با عزت بیٚنہِ، اور پتہٕ ییٚمہِ دۄہ تِم مِصرٕ کِس تختس کھٔتۍ، اللہ تعالیٰ ہن کٔر حُکمرٲنی عطا بادشاہت، تمہِ دۄہ اوس دہ محرم الحرام. یوٗسف علیہ السلام اوس مول اوس یعقوٗب علیہ السلام، جُدٲیی ٲس نہ گٔمٕژ مٲلۍ پتھر، کیازِ بایو اوس نہٕ تتھ کِہیٖنۍ منٛز ژھُنمُت. پتہٕ گُزرے خبر کۭتیاہ ؤری، موسیٰ علیہ الصلوۃ والسلامس ییٚمہِ دۄہ مُلاقات پتہٕ مٲلِس سۭتۍ سپدیو واپس، تمہِ دۄہ اوس دہ محرم الحرام. یوٗنُس علیہ الصلوۃ والسلام ٲسۍ گاڑِ ہِنٛدِس شِکمَس منٛز سمندرس منٛز ژتجی ہن دۄہن، کٔژن دۄہن، ییٚمہِ دۄہ اللہ تعالیٰ ہن تِم تتہِ کٔڑۍ، نجات دیُتنکھ، تمہِ دۄہ اوس دہ محرم الحرام. حضرت ادریٖس علیہ الصلوۃ والسلام زٕ نبی چھِ اللہ تعالیٰ ہن آسمانن پٮ۪ٹھ کھٲلۍ مٕتۍ، کٔژ؟ زٕ نبی، اکھ گوٚو ادریٖس علیہ السلام، بیٚیہِ گوٚو عیسیٰ علیہ السلام.
ادریس علیہ الصلوۃ والسلام یم دا آسمانن پٹھ کھن روپن تم دوس دا محرم نہ عیسیٰ علیہ الصلوۃ والسلام اس یم دا لکو فوش ہچائے دی تمس میلو نہ نجات سو مکھ فوش مسلمان ہند عقید چ عیسیٰ علیہ السلام چ ونکس تا آسمانن پٹھ زندہ سوئی قرب قیامت سوز یم دا اللہ تعالی فوش نش نجات دت سوز دا محرم نہ اور یم دا عیسیٰ علیہ الصلوۃ والسلام اللہ تعالی آسمانن پٹھ کھڑے سو کیا روس دا محرم حرام یعنی بوٹ پٹھ چ فضیلت کت دا محرم حرام یہ رات پہ فضیلت یہ انمن پہ انبیاء علیہ الصلوۃ والسلام بڑ بڑ واقعات گمت تم کت پہ گمت دا محرم